ओके, बिस्मिल्लाह रहमान रहीम। ठीक है, गोडनुक आया वैसे यह चीज कि रफा आइसक्रीम से रफा जम्मा से जम्मा सहित और फता नसब फता सहित और जरा कसरा सहित। ठीक, اہن مثلا حظ یہ خاص کمن ہند خطر مفرد منصرف صحیح ہند مفرد منصرف صحیح صحیح ان خطر اور ارجمن مائی تھا یل مفرد گو یس واحد آئی واحد منصرف گو من اسباب اتسام یتنا اسباب اتسام مز کہ تہ سبب یا کہ تہ سو سبب یس دون ہند کائی مقام آس لب نہیں کی صحیح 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 حظ گو یس نہ یتھ نظ حمزہ آس کہیں حروف علت آس کہیں یتھ نہ لاسٹ حرف علت آس کہیں ٹھیک چھا یعنی صحیح گو بہوا اند نہات مالا یکون فی آخری ہی حرف الا یتھ نہ لاسٹ حرف علت آس کہیں کہیں نظ کا زید ہن کن زید چھ یہ حرف یہ اسم صحیح چھ اسم صحیح کیاز صحیح اتھ حظ اتھ چھ لاسٹ اس ایمان حرف علت کہیں بہرحال یہ پورو دل را دویم ایم قائم مقام صحیح قائم مقام صحیح گئی تو یمن لاسٹ حرف علت آس لیکن تم برو آس کیا مقصور مقصور نہ مجزوم حظ جزم نہ مجزوم ساکن ساتھ ساکن ٹھیک چھا اہن حظ شاباش پکو سے پکو برونٹ اہن حظ پیور گۄڈنیُک قسم یہِ چھُنہٕ اَسہِ پوٚرمُت یَتھ کَرٕ نہٕ بہٕ شیٖرِو چھِنہٕ ییٚتہِ سۭتۍ چَلان یَتھ پَرناونہٕ بہٕ نَیہِ کیٚنٛہہ یہِ چھِ اَسہِ پوٚرمُت پٔکِو سۭتۍ دوٚیِم اَن یکوٗن رفعُ اَن یکوٗن رفعُ بِضمتہِ وَنَسبُ وَالجَرُ بِالکثرتہِ فَیُختَصُ بِجَمْعِ المُؤَنَّثِ السٲلِم یہِ پَریوا راتھ اہن حظ رفع ضمہ سۭتۍ نصب تہٕ جر کثرت سۭتۍ مثلاً مثلاً بہٕ وَنہٕ جانی مُسلِمات تُن وَرَأَیْتُ مُسْلِمَاتٍ وَمَرَرْتُ بِمُسْلِمَاتٍ ترٛیِم قسم ترٛیِم قسم اَن یکوٗن رفعُ بِضمتہِ وَنَسبُ وَالجَرُ بِالفَتح رفع آسہِ ضمہ سۭتۍ نصب تہٕ جر آسہِ فتح سۭتۍ وَیُختَصُ بِغَیْرِ المُنصَرِف غَیْرِ المُنصَرِف خٲطرٕ مِثال جانی عُمَرُ وَرَأَیْتُ عُمَرَ وَمَرَرْتُ بِعُمَر سَمٕجھ آوا اہن حظ ژوٗرِم قسم اَن یکوٗن رفعُ بِالواوِ وَنَسبُ بِالألفِ وَالجَرُ بِالیاے وَیُختَصُ بِالأسماءِ السِتَّة المُكَب سِتَہ مُکَبَرَہ اَچھا یِم یِم وَنے اَسہِ پَتہٕ اَمِکۍ شرط کیٛاہ چھِ ٹھیٖک چھا یِم چھِ اَمِکۍ کیٛاہ چھِ تَتھ ناو پَتہٕ کیٛاہ چھِ وَنان أسۍ اَسماے سِتَن ہٕنٛدۍ شرط اِسمان اَسماے سِتَن ہٕنٛدۍ شرط ؤنۍ تو تیز تیز اَسماے سِتَن ہٕنٛدۍ شرط ؤنِو بہرحال اَتھ دیٖزیو نظر ہاں أسۍ حظ وَنو چلو ٹھیٖک مےٚ چھِ پَتہ تۄہہِ چھُو پَتہ پٔکِو تُلِو برونٛٹھ یا گژھِ وٕنکیٚنَس ٹایم یہِ چھُنہ بیٚیہِ گژھان ٹایم زیادٕ چھا پوٚرمُتُے اَسہِ آلریڈی پٔکِو سۭتۍ چھے پانہٕ چاے چٔمٕژ چھِ لاگان کَتھن کیٛاہ چھے پانہٕ چاے چٔمٕژ بہٕ چھُکھ وَنان یہِ گژھِ نہٕ چیٚنۍ اَکھوٗکا اَبوٗکا ہموٗکا ہنوٗکا فوٗکا وضوٗ مارٕنۍ یِم چھا پٔرمٕتۍ اَسہِ اہن حظ گٔے اَسماے سِتا اچھا خامِس اَن یکوٗن رفعُ بِالألفِ وَنَسبُ وَالجَرُ بِالیاے المختوٗ ما قبلُ یُختَصُ بِالمُثَنّى مُثَنُّہُک اعراب یا وَنے اَسہِ راتھ یِتھ کیٛاہ أسۍ ناو ٲسۍ دِوان مُلحق بِالمُثَنّى کِلاوا کِلتا اِسنان تہٕ اِسنتا یِم چھِنہٕ أسۍ وَنان مُلحق بِالمُثَنّى اعراب چھِ اَسہِ مثلاً راتھ وٕچھ اَسہِ کہِ جا اَنہِ رجُلانی کِلاہُما وَسنانہِ وَرَأَیْتُ رجُلَیْنِ کِلَیْہِما وَسنَیْنِ وَمَرَرْتُ بِرَجُلَیْنِ کِلَیْہِما وَسنَیْنِ ٹھیٖک یِمَن ہُنٛد رفع رفع وَنے اَسہِ رفع الفہٕ سۭتۍ نصب تہٕ جر یا سۭتۍ یا مختوٗ ما قبلہ ٹھیٖک پٔکِو سۭتۍ بیٛاکھ قٕسم سادِس اَن یکوٗن رفعُ بِالواو المضموٗم ما قبلہ رفع آسہِ واوِ مضموٗم سۭتۍ نصب تہٕ جر آسہِ یا یہِ مقصوٗر سۭتۍ ما یا سۭتۍ مقصوٗر ما قبلہ ٹھیٖک اہن حظ مثلاً یہِ چھِ آسان خاص بیٚیہِ جمع مُذکر سالِم جمع مُذکر سالِم خٲطرٕ مثلاً ناگو مُسلِموٗنا وَ اولوٗ وَ اِشروٗنا ما اخواتِہا فقولوٗ جا انی مُسلِموٗنا وَ اِشروٗنا وَ سوری جا انی مُسلِموٗنا وَ اِشروٗنا رجُلن وَ اولوٗ مالِن یی پَریوا اَسہِ
ورأيت مسلمين وعشرين رجلا وأولي مال ومررت بمسلمين وعشرين رجلا وأولي مال يبقى يا إسرائيل ٹھیک چھا پیت مس لیکچر اس مس ا دی نظر اگر نہ یاد ہوسی اچھا ایم پچ منا ای پوائنٹ اک وعلم ان نون التثنیت سوری وعلم ان نون التثنیت سوری وعلم ان ان نون التثنیت المكسور مكسوره ابدا نون التثنیه یوش اسن اشا مكسور ابدا ہمیشہ اسا ای مكسور نے زیر سوی پتہ شو یہ چیز یہ ماشو سمجھاؤں مثال ایک چھنا تلا ایک چھنا ایک رجو لائنی رجو لائن ربنی یوسی نون چھنا اب کیا آسا ہمیشہ مقصور مقصور زیر رجو لائن ٹھیک چھا ایچ بنائی انن نون تسنیت مقصور ابدا یوسی سی نونی تسنیت چھسن مسنک نون چھسن ہمیشہ مقصور چھسن زیر تام آبا سمجھ بیا کوئی چیز سمجھا ونون جمع سلامتی مفتوحت نابدا یوسا سی نونی جمع سالم نون یوشا آسان سوشا آسان ہمیشہ مفتوح یعنی پھتا سی وش کتا مثال اس منو مسلی ازرام منو مسلمون مسلی مون بشو مسلمون اللہ یوسی مسلمون شنا انس کیا تروس مسلم ای کیشه مسلمونه کیشه ی مسلم ی نون کیشه سه میشه مفتواز مفتواز دوستان شکایت کرا اوکی یا وا سمج انس ایش منن بہما یسکودانی اندن اضافه اور اما سچ تھنا دونو اضافه انسان اضافه گیسن مضاف مضاف الیہ انسان مضاف الیہ امیم سر مضاف شو بنن انس مثلا کیش جا انی غلام زیدن اصلی اسی غلام معنی اصلی اسی غلام معنی لیکن یوس تسنیو نون شاسن یوس مکسور ابدا شاسن سو حذف سے چھون ایتس ایمن غلام زیدن غلام زیدن اور یوس ایتس مسلمون مسلمون اسی تس لیکن ایم سادی مضاف مضاف بنیا سو چھون ات یوس ات نون نون مفتوح ابدا اس سو چھون ات ایمن مسلمون مصر مصر ٹھیک چھا انس ایا وا سمجھو انس ہاں یوسی مصر اش ای فور می موجب زبر سر کیا اس غیر مصر غیر مصر غیر اپ سر فورم انس غیر مصر غیر اپ کیا شاسا تمیو مجرور شاسا خطا ست مگر ایت اسن کیا شو ایش مجرور ایت اسن نا ایت اسن کیا شو مجرور ایش ات کیا شو مجرورس مضاف الیہ ہونے کی وجہ سے مجرور ہے مضاف الیہ ہونے کی وجہ سے مجرور ہے ارجمان یس یہ ماشی سمجھ ان ہز تجھے پتہ یہ ریکارڈنگ کا سا پتمنے بھی کہ کھینچے وسا ہے بھی کہ پت مش نے یوٹیوب اس پہ اچھا پکی سے پکا برونٹ ٹھیک اچھا السابع سکم ان یکون رفع بتقدیر ضمہ والنصب بتقدیر الفتح والجر بتقدیر الکسرہ یمیوک رفع تقدیر ضم نصب تقدیر فتح جر جر دیری کسرا ٹھیک یوسف از پور اہنس شاباش پکی سے بیاہ قسم یہ پورا اس از میں پر کرنا بھی اخر ریجن کی اوچم قسم اسامن اوچم قسم ارجمنٹ جواب دی میں اسن کو میں کہتے ایگزٹ پکی سے اوچم قسم ان یکون رفع بتقدیر ضم ہاں والجر بتقدیر الكسره بتقدیر الكسره یہ انا میں سمجھ اشا خاص اس میں منقوص ہوں اس میں منقوص منقوص خطر شاباش ایم پتہ اس نیم یو سائز فور ٹھیک ہے اصل یوز از مین اس نا ٹاپک سوشی کی الفصل الاسم المعرب معرب على نوعين الاسم المعرب
Ala nawa. Daba ismi muarrab şu asan zıkasam. İsmi muarrab şu asan zıkasam. Şabaş. Gönlü kısım go munsarif. Gönlü kısım go munsarif. Samış akafi ma? Anaz. İsmi muarrab şu asan zıkasam. Gönlü go munsarif. Or duyum keş asan? Geyer munsarif. Geyer munsarif. İş bana munsarif kya go? Munsarif go. Vahua ma laysa fihi sababan. Vahua ma laysa fihi sababan. Yatımızın ma laysa fihi sababan. Yatımızın zı sababı asan mucud? Gehin. Gehin. Aşına permit sabab. Asbabi tis aşına is formut. Anas. Tümumuz da tatmuz aysın kıhıysa. Vahua ma laysa fihi sababan. Yatımızın sabab ays ki? Au. Av vahidun yakumu makamuha minal asbab. Ya aksu sabab mevcud ayş yus makamuhuma. Yus don hundi makamus per. Yus don barabar. Yus don barabar ayş ne kan asbab. Kan sabab şu yus don barabar şu asan. Kayı mukam don. Anas. Tumumuz ayş ne kan atmış ki. Kek. Anas. Munsirif isim gittim. Yemurumuz ne zı sabab labne inki. Ya ah su sabab ilabına yüz donu kay mukam ays. Azbabi te savmaz. Tarjuma vay mı samış? Anhaz. Arjuman? Anhaz. Cevap di sığıt sığıt. Basın adı exit kayıt. Sada kalas yemi deyil. Ma laysa fihi sababan. Munsiri bu su definition toy gori ya. Ma laysa fihi sababan. Yatmızda kuhi sabab ays. Av vahid vahidun. Ya ah sabab ays. Sorry. Vahva ma laysa fihi sababan. Yatmazın kıhı sababı aş ki? Yatmazın zı sababı asan? Kihin. Sorry, o da uzba galaf ona. Vahva ma laysa fihi sababan. Yatmazın zı sababı asan? Kihin az. Av vahidun. Ya aksu sababı aş. Yakumu makamuma minal asbabi tisa. Yus don hund kay mukam asan? Çok. Kaç asam iş munsirif? Yes. Munsirif gayi tüm isim yaman mı zı sabab asan ne ki ya aksu sabab asan ne ki yus donur kay mukam asan çö. Masan zaydun. Zaydun. Yatmız sıl sabab çö mojun. Yatmız zaydun çö işo munsirif işo. Munsirif az. İş en mojun munsirif kez ki atmız şana Atmosfer. Zı sabab labne iman. Yunus. Vayusamma al ismal mutamakkin. Or ahçı nâd yuma ismi mutamakkin. İsmi. Mutamakkin. Kim çi formut? Tamakkana ya tamakkanu ha? Mutamakkinu. Ahçı ismana İsmi mutamakkin. Ve hukmuhu ayn. Ha, yet ya parba? Ak ya parba? Ayn yadkula. Ayn yadkulahu al-harakat. Al-harakatu salasu ma'at tanwini. Ma'at? Tanwini. Dapa? Emek hukum kya şu? Emek Tanwin harakat çıksan Tanwin sir Tanwin sir emiş Tanwin harakat çıksan dökül Tanwin sir samuchoy ma anas masan taqulu ja'ani zaidun agar bun ja'ani zaidun ja'ani zaidun bo yus zaidun chuna yetasan kyo Tanwin Ya şu? Tanwin az. Ra'aytu Zaydan. Diyorsun şu? Tanwin. Marartu bi Zaydin. Tanwin az. Kas av samaj munsirif kaç mara? Go munsirif kya gotil? Yatmaz na zı sabab labne inki. Yatmaz na zı sabab labne inki. Ya aksu sabab labne inki. Yus donut kaimu kam aysi.
مثلا زيد شو اور امن چیز بنا و يسمى الاسم المتمكن الاسم المتمكن امن چیز بنا اسم متمكن وحكمه ان يدخله الحلقات الثلاث مع التنوين اور امن هو حكم چیز یہ چیز اسم منصرف نو حکم چیز چیز امن کیا حکم چھ امن چیز یہ چیز حکم کہ امن ہن تنوین حرکات گسن تنوین سد تنوین حرکات تنوین سد داخل سمجھ ہے وا انا خوش کر انا مشن سمجھ یو who is doing this honors Ferişe Boza. Anas. Arjumana. Kehaz. Bana size bana bir patlı bir saat. Bir sabır. Kara keşif. Tuma duyun güveç gara kınca. Nahaz. Bir basa ti. Aşa. Midi sözü. Bas kara anhaz. Ben bunu sen boza ne çoğun anhaz. Sağır. Kehaz duy kara. Ha? کتھے کرا انا بار غیر منصرف غیر منصرف کیا گو وہ ما ہی ما فی سببان من الاسباب التسع یت نو سبب مس کو یت نو سبب مس ز سبب اس نو سبب مس ز سبب ز سبب اچھا یہ نو سبب کیا ہے نو سبب ہم چ نو منو نو چ نو چیز یا نو سبب نو اسباب چھ یم سے اکھ اسم غیر منصرف بنان اور تمو مز غیر منصرف بننے خاطر گسن ز سبب آسن موجود ایکس اسمس مز یا تمو اگر نہ ز آسن کی تمو مز گسن تمو مز اکھ یم دونوں قائم مقام آسن دونوں قائم مقام آسن چھ چھ توش منائی بہو ما فی سببان من الاسباب التسع ہم چھ کم غیر ہم چھ غیر منصرف تم آسن یم مز اسباب التسع مز اسباب اسم اسباب التسع مز کیا آسن ز سبب آسن موجود او واحد منهما يقوم مقامها یا آسن اخ سبب بس دون سبب یز دون ہن قائم مقام آس اخ سو سبب یز دون ہن قائم مقام آس یہ ماشا سمجھ انز شباش والاسباب التسع هي اسباب التسع تم اس يم ان اسباب التسع من نو سبب كوس كوس العدل والوصف والتانيس والمعرفه والاجمه والجمع والتركيب والالف والنون الزائده ووزن الفعل كي يم نو غدنك عدل عدل and number 2 وصف and number 3 تانيس and number 4 معرفة and number 5 أجمع أهنس number 6 تركي جمعس number 7 تركي number 8 الف نون زائد and number 10 وزن الفعل وزن الفعل sorry sorry oh, number 10 کی تھی number 9 نہیں 8 پتہ چلا 9 ہے ہاں ٹھیک انا شاباش تو شو انا گاری تو شو گندا اس موبائل سے نہ ہاس کیا شو منا مناس او مناس نو پیرم در پدر مو درس گوایلو خبر کیا شو پرنا وای اج منا پوز ان تھری منا مم پوز ان پوز نہ ہاس مے جاسن منا ہے کہ کرے در پدر خبر اج اج تھا کین چھ پر موبائل اس پہ مرا حکم ہو اللہ ہاں پری حکم ہو اللہ یدخل یدخل ہاں کسرہ کسرہ ہاں ون سے
کیا حکم چھ اتھ پر لگان ناجمن کسرہ و ناج تنوین اللہ یدخلہ القسرۃ و التنوین اتھ پر چھن داخل گسان کسرۃ و تنوین چھنا اس پتہ ہوئی مثال بون مت اگر اس نمونہ عمرو نمونہ عمرو یہ چھ آسان غیر مصرف امیک رفعی عمر نسب عمر جر عمر گو ام مطلب گو عمر ون سے رفع کیم سے دا زما سے نسب کیم سے دا فتح سوچس گۄڈنیُک چیٖز چھُ وَنان یہِ یِمَن ہُنٛد غیر مُسلِم حُکُم اللہ یدخلہ القسرۃ والتنوین کسرہ چھِنہٕ یِمَن پٮ۪ٹھ دٲخل گژھان کینٛہہ تُہۍ وٕچھِو جرس پٮ۪ٹھ چھُ عموٗمَن یِوان کسرہ لیکِن ییٚتہِ نہٕ آیہِ نہٕ جرس پٮ۪ٹھ کسرہ کِہیٖنۍ حظ فتح پویِنٛٹ گوٚوا کلیر اہن حظ شاباش دوٚیِم چیٖز تنوین یِمن پٮ۪ٹھ گٔے نہٕ کُنی جایہِ تنوین وٕچھو تنوین ما چھُ کُنہِ جایہِ عمرا تنوین چھُنہٕ کُنی جایہِ چھا کُنہِ جایہِ تنوین گوٚو اَمہِ مطلب کیاہ گوٚو تیٚلہِ گٔے اَمہِ مطلب گوٚو غیر مُنصرِف گٔے تِم اللہ یدخلہ القسرۃ والتنوین یِمن پٮ۪ٹھ نہ چھِ گژھان کسرہ دٲخل نہ چھِ گژھان تنوین دٲخل وَیَکُونُ فی مَوْضِعِ الْجَرِّ مَفْتُوحًا أَبَدًا اِمپارٹنٹ پویِنٛٹ دَپان یِمن ہُنٛد یُس جر چھُنہ آسان جر سُہ چھُ آسان ہمیشہ مَفتوح فتح سۭتۍ پویِنٛٹ آوا سَمٕج اہن حظ شاباش تقولو تُہۍ ؤنِو جا انی احمد ؤنِو سا احمد چھا غیر مُنصرِف کِنہٕ مُنصرِف أمِس منٛز کُس اِمپاٹَنٹ سبب چھُ یہِ حظ چھُ علم دوٚیِم یہِ حظ چھُ یہِ وَزنہِ فیل یہِ چھُ وَزنہِ فیلَس پٮ۪ٹھ افعل وزنس پٮ۪ٹھ چھُنا اہن حظ جا انی احمد ورایتو احمد ومررتو باحمد وٕچھو أسۍ کرو جرس پٮ۪ٹھ فوکس زیادٕ مررتو باحمد ؤنۍ سا ییٚتٮ۪س عموٗمن کمہِ سۭتۍ چھُ جر یِوان زیر سۭتۍ کیاہ پوٚر اَسہِ جا مررتو باحمد گوٚو اَمیُک مطلب گوٚو یُس یہِ غیر مُنصرِف چھُ آسان یِمن ہٕنٛدِس جرس پٮ۪ٹھ چھُنہٕ کیاہ یِوان یِمن جرس منٛز چھُنہٕ کسرا یِوان کینٛہہ بٔلکہِ چھِ یِمن مفتوٗہن ابدا فتح یِوان ہمیشہ یہِ آوا سمٕج کما مرا یِتھ کٔنۍ ہسا گُزریو یعنی یِتھ کٔنۍ مِثال آیہِ ٹھیٖک چھُنہ جا انی احمد احمد ٹھیٖک ؤنۍ تو تُہۍ وۄنۍ گوٚو اس لیے یِم بَنے غیر مُنصرِف ٹھیٖک چھُ غیر مُنصرِف مُنصرِف نٕے خٲطرٕ چھُ نَو سبق اور تِم چھِ اَسہِ وَن باے وَن سِکِل پٮ۪ٹھ پَرٕنۍ گۄڈنیُک تَتھ منٛز عدل گۄڈنیُک تَتھ منٛز عدل لیکِن یہِ ٹاپِک پَرو أسۍ صُبحس ٹھیٖک چھا فِلحال آز یۄس کانٛہہ کَنفیوٗجَن آسہِ روٗدمُت سُہ ہیٚکہِ ؤنِتھ پرٛابلِم ما چھِ کَتھ منٛز اٮ۪ساینمٮ۪نٛٹ تہِ چھُکھ نہٕ سٮ۪نٛڈ کَران کینٛہہ اَتہِ چھُ تَران فِکرِ تۄہہِ کوٗتاہ شوق چھُو پَرنُک بہرحال اگر مےٚ یہِ چَلیو نا یہِ یَتھ کیٛاہ چھِ وَنان اگر مےٚ یہِ ویٖڈیو اَصٕل چَلیو نا یہِ کَرٕ بہٕ پنٛنہِ چَنلہِ پٮ۪ٹھ کَرُن اَپلوڈ یُس یوٗٹیوٗب چَنَل چھُنا میٛٲنۍ تٔتھۍ پٮ۪ٹھ کَرُن یہِ اَپلوڈ ٹھیٖک چھا ہر کیٛاہ چھُ آسان ٹھیٖک چھا کانٛہہ کَنفیوٗجَن ما چھِ بِہِو خۄدایَس حوال اگر کینٛہہ سوال آسہِ وَٹسَپَس منٛز پِرٛژھِو اگر ساس گَرے بِہِو ہاں گۄڈٕ ترٛٲیِو ہُتھ یَلہٕ گۄڈٕ ترٛٲیِو
Evet. Evet, baş giriyor. Bana da paylaşıp başımı bozdu lan. İtken yürüdü puan. Bir de sikirin şart akar seri. Rükü akar sonra rükü rükü uğraş falan. Ha, duruyor bu. Acaba nasıl kere sağ? Kik sen? Nasıl? Çalı bir yukarıya sağ. Çay mı çiğ? Nasıl? Kapmaş lapot. Çalı bir yukarıya sağ. Ho! Ayşe. Ay diye açtı torun daha var. Mosfikar mı lan? Stop.